ربنا تقبل منا إنك أنت السميع العليم. الله أكبر. الله أكبر. الله أكبر. اللہ کے حضور یہ ہوتا ہے فیصلہ، وتعز من تشاء وتذل من تشاء، وتعز من تشاء وتذل من تشاء، وتعز من تشاء وتذل من تشاء۔ جھوٹی نوازشات کی بارش فضول ہے، جھوٹی نوازشات کی بارش فضول ہے۔ یِمن اہل حدیثن کیٛاہ دلیل؟ اکہِ دۄہ چھُ یِوان اکھ ٹرسٹ، بیٚیہِ دۄہ چھُ یِوان بیٛاکھ ٹرسٹ، اکہِ دۄہ چھُ یِوان اکھ ادارٕ، بیٚیہِ دۄہ چھُ یِوان بیٛاکھ ادارٕ، اکہِ دۄہ چھُ یِوان مرکزی جمعیت۔ ؤلِو واڑونس اندر ہسا چھِ سٲنۍ بٲے دٔدمٕتۍ، ؤلِو کٔرِو تِہنٛدِس اکاونٹس اندر پننہِ بساط مطابق پنٕنۍ معاونت پیش۔ أتھی چھِ ونان، نسا آل انڈیا اہل حدیث کانفرنس چھو، ؤلِو تتھ کٔرِو مدد۔ أتھی چھِ ونان، نسا ہے کھنبلس اندر آو یہِ نارُک وٲرداد پیش، اتھ منٛز کٔرِو پیش پنٕنۍ معاونت۔ أتھی چھِ ونان ضلع جمعیت، أتھی چھِ ونان تحصیل جمعیت، أتھی چھِ ونان حلقہٕ جمعیت۔ رسول اکرم صلی اللہ علیہ وسلمو گُزٲرۍ صرف 14 دۄہ۔ کٔژ دۄہ؟ 14 دۄہ۔ 14 دۄہن منٛز تہِ بنٲوٕکھ اکھ تعمیٖر، یتھ تعمیٖرِ ناو چھُ مسجد قباء۔ کیٛاہ چھُس ناو؟ مسجد قباء۔ اتہِ پٮ۪ٹھ تُلِکھ قدمِ مبارک، وٲتۍ مدینہ منورہ، پانہٕ بیٖٹھۍ ابو ایوب انصاری سٕنٛدِس گرس منٛز۔ 6 رٮ۪تن، 5 رٮ۪تن بیٖٹھۍ ابو ایوب انصاری سٕنٛدِس گرس اندر۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ صُبحن پٔتۍ درٛایہِ مدینہ منورہس چکر دِنہٕ خٲطرٕ، نظر گُزر دِنہٕ خٲطرٕ۔ اتہِ آیہِ اکھ زٔمیٖن ٹُکرٕ پسنٛد، یِتھ پٲٹھۍ یِمن سانٮ۪ن عزیزن آو یِمو پروگرامو خٲطرٕ اکھ زٔمیٖن ٹُکرٕ پسنٛد۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، یہِ زٔمیٖن ٹُکرٕ آو مےٚ پسنٛد، اتھس بنایہِ ہے اسلٲمی تعمیٖر محمد رسول اللہ صلی اللہ علیہ وسلم۔ معلوم کٔرِو یہِ کُہُنٛد یہِ زٔمیٖن ٹُکرٕ۔ اورٕ آیہِ انفارمیشن، یہِ چھُ دۄن بچن ہٕنٛز، أکِس چھُ ناو سہل، بیٚیِس چھُ ناو سہیل۔ تِم حض یتیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم زٕ یتیٖم بچہٕ أنِکھ بُلٲیِتھ، فرمووُکھ، یہِ چھِ سینٹر لوکیٹڈ جاے، یوٚتتھ چھُ واتُن گژھان سارنٕے سہل تہٕ آسان۔ یِتھ پٲٹھۍ کھنبل چھِ سینٹر لوکیٹڈ پلیس، یوٚتتھ واتُن چھُ پہلگام کِس تہِ سہل، کۄکرناگ کِس تہِ سہل، یوٚتتھ چھُ ویجبیارِ کِس واتُن تہِ سہل، یوٚتتھ چھُ پرٛٮ۪تھ کٲنٛسہِ علاقہٕ کِس مُسلمانس واتُن سہل۔ انشاءاللہ تھاوو پننہِ خٲطرٕ صدقہ جاریہ، تھاووا؟ انشاءاللہ۔ میانیو عزیزو، فرمووُکھ، یہِ چھِ سینٹر لوکیٹڈ پلیس، یہِ آیہِ پسنٛد مےٚ، اتھس بناوو أسۍ اسلٲمی تعمیٖر، تُہۍ چھِو دِنہٕ خٲطرٕ تیار؟ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ تُہنٛدِس وننس پٮ۪ٹھ یہِ زٔمیٖن ٹُکرٕ وقف کرنہٕ خٲطرٕ تیار۔ فرمووُکھ، نہ، انفارمیشن گژھِ غلط، اسہِ چھُ اوٚنمُت تازٕ یور پنٕنۍ قدمِ مبارک۔ دپن، یتیٖمن کوٚرُکھ غصب، أنِہُکھ یِم پاور آف ڈیسیجن تھاون وٲلۍ، أنِہُکھ مٔردِ آدم، تِمے کرن یتھ زٔمیٖن ٹُکرس قۭمتھ۔ مٔردِ آدم آیہِ اننہٕ قبیلے بنو نجارٕکۍ، تِمن آو وننہٕ، کٔرِو یتھ زٔمیٖن ٹُکرس قۭمتھ۔ تمہِ ساتہٕ گوٚو زٔمیٖن ٹُکرس قۭمتھ 10 دینار۔ کٔژ دینار؟ 10 دینار۔ میانیو عزیزو، رسول اکرم صلی اللہ علیہ وسلم پھہلاوان پنُن دامنِ مبارک پننِس جماعتس برونٛٹھ کنہِ، یِتھ پٲٹھۍ آز چھُ حلقہ کھنبل میانہِ ذٔریعہٕ یہِ میون دامن پھہلاوان تۄہہِ برونٛہہ کنہِ۔ دامن مبارک پھہلو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس دی 10 دینار؟ یہِ زٔمیٖن چھِ مٔلۍ ہیٚنۍ۔ اتہِ گوٚو کھڑا ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مےٚ کُن تھٲیزیو توجہ۔ تمہِ ساتہٕ ٲس تتھ جایہِ تِژھ حالت، اللہ اکبر، اللہ اکبر، تتہِ ٲس کٔژ تام زٔنۍ واتان۔ مگر ییٚلہِ تُہۍ شاہ عبداللہ سُنٛد پرپوزل پٔرِو مسجد نبویس متعلق، میانیو عزیزو، شاہ عبداللہ ہُنٛد پرپوزل چھُ مسجد نبویس منٛز گژھن أنٛدرے یوت گژھٕنۍ ایکامڈیٹ 30 لچھ مسلمان۔ کۭتیاہ؟ 30 لچھ مسلمان۔ اتہِ کۭتیاہ درٛایہِ امہِ مسجد منٛز حفاظ قرا؟ اتہِ کۭتیاہ درٛایہِ تہجد گزار؟ اتہِ کۭتیاہ درٛایہِ مفسر؟ اتہِ کۭتیاہ درٛایہِ محدث؟ تِمن سارنٕے پننٮ۪ن اعمالن ہُنٛد ثواب، مگر سورُے ثواب چھُ یکجا جمع گژھان کٔمۍ سٕنٛدِس نامہ اعمالس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس نامہ اعمالس۔ اگر تُہۍ یژھان چھِو مےٚ گژھِ غریب پگاہ دعا دیُن، مےٚ پیوٚو یاد شوکت احمد شاہ، سٲری پٔرِو رحمت اللہ۔ ییٚلہِ اَسہِ سرینگرس اندر ڈایگناسٹک سینٹر کھول، پتہٕ آیہِ اکھ بٕڑٕ موج اکھ، دوٚپنس، دپان، ییٚتہِ چھُ یِمو اہل حدیثو کھولمُت ڈایگناسٹک سینٹر۔ اللہ اکبر، اللہ اکبر۔ دپان، اتہِ کرن غریبن رعایت، اتہِ کرن محتاجن مسکینن رعایت۔ مےٚ تہِ چھُ تھوٚومُت کینٛہہ تام جمع، مےٚ تہِ چھُ تھوٚومُت کینٛہہ تام جمع۔ دوٚپُن، یہِ غریب بٕڑٕ موجہ آیہِ، أمِس ٲسۍ پھُٹووٹۍ پونٛسہٕ۔ دوٚپُن، دٮ۪و، بہٕ تہِ یِمہٕ پگاہ قیامتس منٛز مُجرا تِمن بٕڑٕ ماجن منٛز، یِمو بٕڑٕ ماجو دیٖنس آسہِ سوٗدمُت۔ شوکت صٲب، یہِ میون یہِ نذران تہِ کر تہٕ قبوٗل۔ ییٚلہِ شوکت صٲبن سُہ دٔج کھوٗج، تتہِ آسہٕ وَٹہٕ رۄپیہِ، تتہِ آسہٕ وَٹہٕ رۄپیہِ جمع أمِس بٕڑٕ ماجہِ ہٕنٛز، یِم أمۍ اَمہِ ڈایگناسٹک سینٹر خٲطرٕ پیش کرِ۔ آز چھِ کھنبل چہِ ماجہِ تہِ غٲرتُک مظاہرٕ کرُن، کورِ تہِ غٲرتُک مظاہرٕ کرُن، اسہِ سارنٕے غٲرتُک مظاہرٕ کرُن۔ پہ پھول کی چادر بچھائے وہ، پتھر کو موم، موم کو پتھر بنائے وہ، بنجر زمیں پہ پھول کی چادر بچھائے وہ، پتھر کو موم۔ وٕنکٮ۪ن چھُ پٔزۍ پٲٹھۍ حوصلہٕ افزٲیی کرٕنۍ یتھ، یِم اتھ تکلیفس اندر ہٮ۪نہٕ چھِ یِوان، تِمن اگر نہٕ غذا آسہِ، لیکن دوا پھوٚل گژھٮ۪کھ آسُن، کیازِ یہِ بٮ۪مٲرۍ چھِ انسانس مٲلی طور تہِ کمزور کران، یہِ چھِ انسانس اقتصٲدی طور تہِ قربان کران۔ پٔزۍ پٲٹھۍ چھِ حوصلہٕ افزٲیی، پٔزۍ پٲٹھۍ پزِ اسہِ یِمن جوانن لول برُن، یِم گرٕ پتہٕ گرٕ چھِ بیٚچھنہٕ خٲطرٕ نیران، یِم گرٕ پتہٕ گرٕ دامنہٕ پھٲلاوان، یِم کالہٕ أکِس سۭتۍ، صُبحن بیٚیِس سۭتۍ، امہِ خٲطرٕ دامن پھٲلاوان۔ ہیو، أسۍ نہ حظ چھُ پننہِ خٲطرٕ منٛگان کینٛہہ، أسۍ ہا ترٛاوو ییٚتہِ کینسر پیشنٹن کرو علاج، تِمن ہا آسو دوا پھوٚل دِوان، کیازِ یہِ حظ آنہِ سُہ یُس اتھ کُڑرِس عذاب تکلیفس اندر ہٮ۪نہٕ چھُ یِوان۔ رب العالمینس منٛگو، رب العالمین یِمن جوانن کر ہمت عطا، رب العالمین یِمن کر استقامت عطا، رب العالمین یِمن کر رٕژر عطا۔ پٔزۍ پٲٹھۍ اوس ونان عبدالمجید ندا صٲب، ییٚتہِ یِمن مبارک بٲدی، تتہِ چھُ گۄڈٕ یِہُنٛد مول موج مبارک بٲدی ہُنٛد مستحق۔ آز چھِو تُہۍ وٕچھان جوان کتھ کتھ پریشٲنی اندر چھِ مبتلا۔ یِم جوان چھِ گرٕ پتہٕ گرٕ پھیران، یِم جوان چھِ دُکان پتہٕ دُکان پھیران، امہِ پتہٕ چھُ پنُن دامان، یِم ہسا پڑھا لکھا، یِم ہسا MSc، یِم ہسا BA کٔرِتھ، یِم ہسا رٕتٮ۪ن خاندانن ہٕنٛدۍ، لیکن یِم چھِ پنُن وقت کڑان، پتہٕ چھِ ژےٚ بٲیِس برونٛہہ کُن یِوان، پتہٕ یِوان دُکاندارس برونٛہہ کُن پنُن دامان پھٲلٲیِتھ، بٔڑ ڈگری کٔرِتھ، پتہٕ پھٲلاوان پنُن دامنہٕ۔ ہے، بہٕ ہا چھُس یہِ کینسر پیشنٹ سٕنٛدِ خٲطرٕ پنُن دامنہٕ پھٲلاوان۔ یِمن دامنن ٲسۍزیو بھرپوٗر معاونت کران، یِمن کٔرِو حوصلہٕ افزٲیی، یِمن کٔرِو عزت افزٲیی، کیازِ پگاہ چھُو جواب دیُن رۄب سٕنٛدِس دربارس اندر۔ قدم پہ مددگار ہے خدا، وتعز من تشاء وتذل من تشاء، وتعز من تشاء وتذل۔ توے موٗجوٗب چھِ أسۍ سمجھان یہِ کہِ یہِ چھِ اَسہِ اکھ دیٖنی ذِمہٕ دٲری۔ اسلام ییٚتہِ عقایدن ہُنٛد درس چھُ دِوان، اسلام ییٚتہِ معاملاتن ہُنٛد درس چھُ دِوان، اسلام ییٚتہِ سمجھاوان چھُ کہِ عبادات تہٕ اعمال کِتھ کٲٹھۍ تہٕ کمہِ حیثیت گوٚژھ یہِ کرُن۔ تتہِ چھُ اسلام اسہِ مکلف کران، تتہِ چھُ پیغمبر اسلام صلی اللہ علیہ وتسلیم، تِم چھِ اسہِ مکلفن کران کہِ باقین انسانن، باقین ایمان والٮ۪ن ہٕنٛدۍ حقوٗق کیٛاہ چھُ تۄہہِ اتھ سماجس اندر، ییٚمہِ سماجُک نتھ چھُ تُہۍ کھینچان چھِو ابتر حالتس اندر۔ دۄہ کھۄتہٕ دۄہ چھِ بٮ۪مٲری، سۄ چھِ تتھ اندر اضافہٕ گژھان۔ دۄہ کھۄتہٕ دۄہ چھِ أسۍ وٕچھان، زن تہِ چھُ کارٕبار دۄہ کھۄتہٕ دۄہ اسہِ نِش، سُہ چھُ راوان۔ دۄہ کھۄتہٕ دۄہ چھِ أسۍ وٕچھان، زن تہِ چھِ محتٲجی مسلط گژھان۔ اور دۄہ کھۄتہٕ دۄہ چھِ أسۍ وٕچھان، زن چھِ فقیٖری تہٕ تِم سٲری فقیٖری تہٕ غُربتٕکۍ تِم آثار، تِم چھِ زن مسلط گژھان یتھ سماجس پٮ۪ٹھ، یُتھ سماج یتھ اندر تُہۍ تہٕ أسۍ چھِ بحیثیت ذمہٕ دار آسنہٕ کِس صوٗرتس اندر زندگی گُزاران۔ اوے موٗجوٗبن چھِ أسۍ آز جمعیت اہل حدیث حلقہ کھنبل کہِ وساطت تحصیل اسلام آبادٕچ اکھ اکٲیی، یُس امیُک اسہِ رفٲہی ادارٕ چھُ، دارالخیریہ بیت المال کہِ ناوٕ سۭتۍ۔ اور امہِ کِسٕے بینرس تل چھِ أسۍ یژھان کہِ قوم و ملتٕچ سۄ اکھ بہتریٖن بہبوٗدی، یۄس بہبوٗدی سانٮ۪ن حقوٗقن سۭتۍ تعلق چھِ تھاوان، یۄس بہبوٗدی سانٮ۪ن دیٖنی فرائضن سۭتۍ تعلق چھِ تھاوان، اور یۄس بہبوٗدی سانٮ۪ن ایٖمان کٮ۪ن رِشتن سۭتۍ تعلق چھِ تھاوان۔ سۄ بہبوٗدی چھِ أسۍ سماج کِس اتھ طبقس سۭتۍ وٕچھان یا سماج کِس اتھ طبقس نسبتاً وٕچھان، یُس زن خستہٕ حال، یُس زن دۄہ کھۄتہٕ دۄہ غربت زدٕ طبقہٕ بنیومُت چھُ۔ اور أتھۍ تناظرس اندر چھِ أسۍ آز تۄہہِ سارنٕے مُسلمانن نسبتاً دامن پھٲلٲیِتھ اور سارنٕے چھِ أسۍ مؤدبانہٕ التماس ہٮ۪تھ کہِ ؤلِو یِمو وۄنۍ، اور یِم زن اُمتس نسبتاً، یِم زن ملتس نسبتاً یِم بہتریٖن خواب چھِ اسہِ سوٗنٛچمٕتۍ، یِم یتھ قوم و ملت کہِ بہبوٗدی خٲطرٕ بہتریٖن خواب چھِ اسہِ سجٲومٕتۍ، ؤلِو شانہٕ بہ شانہٕ پکو وۄنۍ، قدم بہ قدم پکو وۄنۍ، اور امہِ پتن کرو یِم خواب شرمندۂ تعبیر کرنٕچ کرو یہِ کوٗشش۔ سانہِ سماجُک یُس اکھ طبقہٕ چھُ، چاہے مُلازمتس سۭتۍ تعلق تھاون وول طبقہٕ چھُ، چاہے تُجارن سۭتۍ تعلق تھاون وٲلۍ طبقہٕ چھِ، چاہے باقٕے طبقہٕ جات سٲنِس سماجس سۭتۍ مُلحق چھِ، تِمن تمام طبقہٕ جاتن چھِ أسۍ مؤدبان تہٕ درد مندان التماس کران کہِ اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ پنُن یُس تہِ تۄہہِ اللہ تبارک و تعالیٰ ہن صلٲحیت چھنو دِژمٕژ، ؤلِو یِمو دارالخیری کِس اتھ بینرس تل، جمعیت اہل حدیث حلقہ کھنبل کِس اتھ بینرس تل یہِ قوم کرہون متحد کرنٕچ کوٗشش، یہِ قوم بناوہون فلاح تہٕ بہبوٗدی ہٕنٛزِ وتہِ پٮ۪ٹھ گامزن کرنٕچ کرو یہِ کوٗشش۔ اور ییٚمہِ قومٕچ پستی، ییٚمہِ قومٕچ تنزلی، ییٚمہِ قومٕچ غربت اور ییٚمہِ قومٕچ مفلسی شانہٕ بہ شانہٕ رلٲیِتھ کرو أسۍ سارے تِم صلٲحیت برویہِ کار أنِتھ اور امہِ پتن کرو یہِ دوٗر کرنٕچ کوٗشش۔ اللہ تعالیٰ ہس پسندیدٕ عمل، تُہۍ کٔرِہُن مُسلمان بوے خۄش، أمِس کٔرِو تکلیف دوٗر، یا کٔرِو أمۍ سُنٛد قرض نکھٕ والنس منٛز أمِس مدد۔ یا فرمووُکھ، یہِ آسہِ بۄچھِ ہوٚت، یہِ آسہِ بۄچھِ ہوٚت، أمۍ سٕنٛز بۄچھِ دوٗر کرنہٕ خٲطرٕ کٔرِو سعی تہٕ کوٗشش۔ دارالخیریہ بیت المال چھُنہٕ تنہا بیت المال کینٛہہ۔ تُہنٛدِس اسلام آبادس اندر چھِ واریاہ ٹرسٹ چلان، واریاہ بیت المال چلان، یِم أتھۍ محاذس پٮ۪ٹھ چھِ کٲم کران۔ مگر الحمدللہ سینہ چوڑ کے چھِ أسۍ یہِ، سینہ تان کے یہِ کتھ ونان کہِ دارالخیریہ چھُ الحمدللہ سرِ فہرست اتھ منٛز کٲم کران۔ یِم چھِ سانہِ تعاونٕکۍ حقدار، یِم چھِ سانہِ صدقات و خیراتٕکۍ حقدار، یِم چھِ سانہِ زکاتٕکۍ حقدار۔ کٲنٛسہِ بۄچھِ ہٕژ سٕنٛز بۄچھِ دوٗر کرٕنۍ، یہِ فرمو محبوب عمل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ کھۄتہٕ کم، پننہِ کھۄتہٕ کم ییٚمِس آسہِ، یا یُس بعض اوقاتن اندر حالاتو امہِ یِمن حالاتن اندر مبتلا آسہِ، کہِ سُہ آسہِ بیٚیِس اتھٕ دارنہٕ خٲطرٕ بِچار آسہِ ترسان، تلاش آسہِ کران کہِ مےٚ کر گژھِ معاونت، أمۍ سُنٛد خیال تھاوُن، یہِ خیال تھاونُک احساس دیُتس نبی اکرم صلی اللہ علیہ وآلہ وسلم۔ اور ییٚتٮ۪تھ آز یتھ حلقس اندر یتھ أکِس عظیم شان پروجیکٹس سنگِ بنیاد چھِ، سُہ تہِ چھُ یِہوٚے تقاضہٕ تھاوان کہِ یِم زن محتاج آسن، یِم زن پٔزۍ پٲٹھۍ حالاتو ژٔٹمٕتۍ آسن، یِمن زن امہِ اعتبار مشکلات آسن، تِہنٛز داد رسی یی تھوڑا بہت ییٚتٮ۪تھ کرنہٕ۔ اور امہِ خٲطرٕ چھُ علاقہٕ کٮ۪ن مُسلمانن، بلا امتیاز مسلک و جماعت، بحیثیت اللہ تعالیٰ سٕنٛدۍ بندٕ، بحیثیت امتی محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ کاز، یہِ مِشن برونٛٹھ پکناونہٕ خٲطرٕ، قدمے قلمے سخنے درہمے معاونت کرنہٕ خٲطرٕ ذمہٕ دٲری قبوٗل کرٕنۍ۔ اور ییٚلہِ یِتھۍ ہی مِشن أسۍ پننٮ۪ن محلن اندر، پننٮ۪ن علاقن اندر برونٛٹھ کُن پکناونہٕ خٲطرٕ سعی تہٕ کوٗشش کرو، تیٚلہِ سٲنۍ گوٚبُرۍ ڈرگس اندر مبتلا آسن نہٕ، تیٚلہِ سانہِ کورِ بہرا روی اندر مبتلا آسن نہٕ کینٛہہ۔ مگر ضروٗرت چھِ، أسۍ گژھو پنُن پان امہِ خٲطرٕ وفادار تہٕ وفا شعار پیش کرنہٕ خٲطرٕ ہر وقتہٕ تیار آسٕنۍ۔ اتھ اندر یِم رضاکار کٲم کران چھِ، یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ چھُ مُبارک۔ اور یِم تماشگیر چھِ وۄنۍ، نوجوان، بُزرگ، لۄکٕٹۍ بٔڑۍ، گرن اندر بِہِتھ اَمِکۍ معاون تہٕ مددگار، ماجہِ، بیٚنہِ تہٕ کورِ، یِم اتھ دٲیرس اندر آمٕتۍ چھِ، تِمن چھُ مُبارک۔ اور یِم امہِ دٲیرٕ نٮ۪بر چھِ، تِمن سٕنٛدِ خٲطرٕ چھُس بہٕ استدعا کران کہِ تِم تہِ آسن سۄکھنے، دِرمے، قدمے، قلمے یتھ کارِ خٲرس اندر شٲمِل گژھان، تاکہِ اللہ تعالیٰ سٕنٛدِس حضوٗرس اندر گژھو أسۍ رستگار۔ بہٕ پاوہو تۄہہِ اکھ واقعہ یاد، سیٖرتُک اکھ واقعہ۔ گۄڈٕنِچ لٹہِ سمکھیو حضرت جبریل امین علیہ الصلوۃ والسلام حضرت نبی رحمت صلی اللہ علیہ وسلم۔ علمِ غٲب اوس نہٕ، تعارف اوس نہٕ أمِس صاحبہٕ سُنٛد کینٛہہ۔ نٔو مخلوق ٲس یہِ رسول خداے سٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم۔ گھبراہٹٕکۍ شکار، بامبرِ ہٕنٛدۍ شکار سپدے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوان دوان آے، دوان دوان آے پننہِ شفیق تہٕ رفیق خانہٕ دارنہِ نِش حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ امہِ فکرِ پریشٲنی تہٕ بامبرِ ہُنٛد احساس لوٚب رسول خدایس نِش حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور بیان کوٚرُکھ رسول خدایَن صلی اللہ علیہ وسلم پننہِ موتُک ڈر، یعنی شاید چھُنہٕ بچُن رسول خدایس صلی اللہ علیہ وسلم۔ کیٛاہ حض دلیل یا رسول اللہ؟ ہے، مےٚ سۭتۍ حض گوٚو یِتھ کٔنۍ واقعہ پیش۔ میانیو محترمو، بزرگو، دوستو، بایو، تٔمِس کَمہِ سۭتۍ دیُت تسکیٖن تہٕ تٔمِس کَمہِ کوٚر تلقیٖن حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا؟ اے میانہِ محبوب، میانہِ خاندار، میانہِ غمخار، انسانیت کہِ غمخار، تۄہہِ کرِ نہٕ ضایع پروردگار کینٛہہ۔ تُہۍ چھِو محفوٗظ، کیازِ تُہۍ چھِو مۄنڈن مسکیٖنن ہُنٛد خیال کرن وٲلۍ، تُہۍ چھِو صدقہٕ کرن وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کرِ نہٕ ضایع پروردگار کینٛہہ، تُہۍ مہٕ بامبرِو۔ رب کٔرنو کامیاب و کامران۔ أسۍ چھِ سارنٕے ہٕنٛدِ طرفہٕ، مےٚ چھُ دٔچھِنۍ کھووُر عظیٖم ذمہٕ دار، یِم زن تُہنٛدِس یتھ چیٖزس چھِ جذبے سلام پیش کران، بیٚیہِ چھِو تُہۍ مبارک بٲدی پیش کران۔ اللہ تعالیٰ تھٲینو ہمیشہِ تُہۍ مبارک، بیٚیہِ کٔرنو اللہ تعالیٰ پریشٲنیو تہٕ غمو نِش آزاد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بہٕ چھُس پننہِ طرفہٕ تہِ، جماعت کہِ طرفہٕ تہِ، پننٮ۪ن فاضل دوستن ہٕنٛدِ طرفہٕ تہِ تۄہہِ سارنٕے مشکوٗر ممنوٗن۔